ہو پاپا، کینٛہہ دٔلیٖلا وَن۔ نہ، بہٕ کیٛاہ دٔلیٖل وَنَے؟ ژٕ وَن مےٚ، ہوم ؤرٕک کٔرتھا؟ اَوا ہا کٔرٕو۔ سبق کوٚرتھا یاد؟ سکوٗل ٲسوا؟ اَوا ٲسۍ۔ اچھا، آز کیٛاہ چھُو کران تَتہِ؟ کِہیٖنۍ نہ، پَران ہو، دِوان کلاسا کلاسا۔ اچھا، گوٚو ٹھیٖک۔ نٮ۪ماز پٔرتھا؟ اَوا، آوُس پٔرِتھ۔ اچھا، گوٚو ٹھیٖک۔ بوز، بہٕ وَنَے وۄنۍ دٔلیٖلا اَکھ ژےٚ۔ کیٛاہ وَنَے؟ دٔلیٖل اَکھ۔ دٔلیٖلا اَکھ ژےٚ۔ یہِ اوس اَکھ وقتا اَکھ، بہٕ اوسُس لۄکُٹ۔ کیٛاہ اوسُس؟ لۄکُٹ۔ لۄکٹُے اوسُس بہٕ۔ تیوٗت تہِ اوسُس نہٕ لۄکُٹ، کٲشِر پٲٹھۍ ییٚمِس پنٛنِس شانِف صٲبَس سُنٛمبتھ۔ کیٛاہ اوسُس؟ شانِف صٲب۔ شانِف صٲبَس سُنٛمب اوسُس لۄکُٹ۔ تہٕ جناب محترم، داوُگ ہیوٚتُن۔ کیٛاہ ہیوٚتُن؟ داوُگ۔ داوُگ ہیوٚتُن۔ 3 ؤرِین گوٚو لگاتار داوُگ۔ کٔژَن ؤرِین؟ 3 ؤرِین۔ 3 ؤرِین گوٚو لگاتار داوُگ۔ یَتھ اَسہِ چھُ باتھروا گام یِوان، یَتھ وَنان چھِ اَسہِ داوٕگۍ پَتھر۔ کیٛاہ چھِس وَنان؟ داوٕگۍ پَتھر۔ داوٕگۍ پَتھر۔ تہٕ جناب محترم، 3 ؤرِین ییٚلہِ داوُگ گوٚو، مگر اَمہِ ؤریہِ گوٚو یہِ، یہِ گوٚو سٲرسٕے کشمیٖرَس۔ کیٛاہ گوٚو؟ سٲرسٕے کشمیٖرَس۔ سٲرسٕے کشمیٖرَس۔ یَس وۄنۍ ناگا واگا چھُ، تِمَن تہِ اوس کَمٕے آب آسان۔ تِمَن تہِ اوس کَمٕے آب آسان۔ مگر گوٚو یہِ خطرناک داوُگ 3 ؤرِین۔ کٔژَن ؤرِین؟ 3 ؤرِین۔ 3 ؤرِین۔ جناب محترم، واقعہ سپدیو، دوٚپُکھ، ہے، وۄنۍ نیرو نفلس۔ کیٛاہ نیرو؟ نفلس۔ نفلس۔ درٛاے یہِ نفلس، کعبہ مرگ، کوٚرُکھ گامہٕ پتہٕ گامہٕ اعلان۔ کیٛاہ کوٚرُکھ گامہٕ پتہٕ گامہٕ؟ اعلان۔ اعلان۔ ہے، نیٖرِو سا نفلس، أسۍ گژھو کعبہ مرگ۔ ہاں، سون آگہٕ کرِ تتی فٲصلہٕ۔ کیٛاہ کرِ؟ تتی فٲصلہٕ۔ کیٛازِ سۄ چھِ کعبہ مرگ، نبی مۄختار معجزٕ تتہِ، دیٖدار تتہِ تٔمۍ سُنٛد۔ درٛاے ہسا، ییٚتہِ اوس تِمن دۄہن مولوی صٲب اوس ییٚتہِ تِمن دۄہن اِمامت کران، تٔمِس ٲسۍ وَنان پیٖر غنی صٲب۔ کیٛاہ چھِس وَنان؟ پیٖر غنی صٲب۔ پیٖر غنی صٲب۔ سُہ تہِ اوس موٚت زبردست۔ کیٛاہ اوس؟ موٚت زبردست۔ أمۍ ہسا کوٚر مایکہِ پٮ۪ٹھ اعلان، دوٚپُکھ، کٲشِر پٲٹھۍ یِتھَے کٔنۍ تیٚلہِ تِمن دۄہن آسہٕ نہٕ مایکہٕ پایکہٕ کینٛہہ۔ تہٕ أمۍ کوٚر اعلان مسجدِ منٛز، ووٚنُن سارنٕے، دوٚپنکھ، لۄکٕٹۍ شُرۍ گٔے الگ جلوٗس، زنان مۄہنی گٔے الگ جلوٗس، جوان گٔے الگ جلوٗس، بٕڈٕ گٔے الگ جلوٗس، تہٕ لہذا کٔرِتھ نیرو تمام یِتھَے کٔنۍ جلوٗس ہٮ۪تھ کعبہ مرگ، مگر مہ حض نن اورٕے۔ کھورن چھُنہٕ کینٛہہ۔ مگر کھور چھُنہٕ بنان زٔمیٖنَس کُن دِنۍ کینٛہہ، تیٖژ چھِ گردٕ ؤژھمٕژ تہٕ تاپھ کوٗتاہ چھُ خطرناک۔ بہرحال، تہٕ درٛاے۔ کیٛاہ؟ درٛاے۔ یُتھ اوس داوُگ، دوٚپُکھ، گٲون ژٔٹِو ؤتھۍ۔ کیٛاہ ژٔٹِو؟ ؤتھۍ۔ ؤتھۍ۔ تِم تہِ پَکناوہوکھ توٗرۍ۔ گٲو تہِ پَکناوہوکھ توٗرۍ۔ یِم دِن ٹانٛگہٕ دیوبٲری تَلہَس، آر یِیہِ، ییٚلہِ نہٕ یِمَن ترٛیشی آسہِ، تٔمِس یِیہِ آر، اَسہِ گژھِ توبہٕ قبوٗل۔ بہرحال، ترٛاو تہٕ وۄنۍ کَتھا یہِ تہٕ ؤتھۍ تہٕ درٛاے۔ کیٛاہ؟ ؤتھۍ تہٕ درٛاے جلوٗس ہٮ۪تھ۔ بہٕ چھُس لۄکٹُے۔ بہٕ چھُس لۄکٹُے۔ ییٚلہِ جلوٗس ہٮ۪تھ درٛاے، وَتہِ چھِ وَنان، تَلہٕ دٔدۍ تَلہٕ پٔتۍ، پٮ۪ٹھٕ دٔز تال، یا بار صاحبو روٗدا ترٛاو۔ یُتُے چھُ نعرٕ دِوان، بیٚیہِ چھِ کَران نعرٕ یہِ تکبیٖر۔ بوٗزتھا، اللہ اکبر۔ تہٕ بہرحال درٛاے نعرٕ دِوان دِوان أسۍ کعبہ مرگ۔ بہٕ چھُس لۄکٹُے شُرا تہٕ مگر بہٕ تہِ دَیوس۔ زَنو بَچہِ درٛاے تہٕ وٲتۍ کعبہ مرگ۔ بہرحال، دۄہ گوٚوا، زٕ دۄہ گٔیا تہٕ خۄدا تعالیٰ آو برکرم۔ کیٛاہ آو؟ برکرم۔ برکرم۔ تہٕ کٔرٕن بٲرِش سٹارٹ۔ کیٛاہ کٔرٕن؟ بٲرِش سٹارٹ۔ مگر 3 وُہٕرۍ۔ کٔژِ وُہٕرۍ؟ 3 وُہٕرۍ۔ 3 وُہٕرۍ۔ 3 ؤرِین بنیوو نہٕ یورٕ کِہیٖنۍ بنیوو نہٕ۔ گاسہٕ بنیوو نہٕ، مکٲے ٲس نہٕ بنان، سۄ تہِ ٲس دَزان، تمام اوس دَزان۔ ییٚلہِ تاپھ اوس خطرناک، آبٕے اوس نہٕ کُنہِ، سرٛیٚہٕے اوس نہٕ زٔمیٖنَس۔ بہرحال، گوٚو یہِ وقت۔ کیٛاہ گوٚو؟ یہِ وقت۔ کوٚر خۄدا تعالیٰ ہن، آو سُہ برکرم، آو سُہ رحمتس پٮ۪ٹھ۔ تہٕ اما وۄنۍ ییٚلہِ ژوٗرِم ؤری پھیوٗر، تہٕ یورٕ چھُنہ داوُک۔ ہا، ییٚتِکۍ درٛایہِ، دوٚپُکھ، اَسہِ چھِ کانہِ وٕنۍ پٔٹا، کانہِ وٕنۍ پٔٹا ٲس مشہوٗر زمانہٕ، یہِ ٲس بٔڑ پٔٹ زٔمیٖنہِ پٔٹ۔ کٲشِر پٲٹھۍ پَچَو منٛز ٲس یہِ باریٖک زٔمیٖنہِ پٔٹ۔ دوٚپُکھ، ہے، سٲری وَوو اَتھ کٕنٕک۔ کیٛاہ وَوو؟ کٕنٕک۔ کٕنٕک۔ تہٕ جناب محترم، درٛاے سٲری تہٕ ووٚوہَس کٕنٕک۔ کیٛاہ ووٚوہَس؟ کٕنٕک۔ کٕنٕک، ہردَے۔ کٕنٕک ییٚلہِ مۄکلووُکھ ؤوِتھ، اَما یہِ سونٛتہٕ کال آو ووت، بہٕ چھُس نا لۄکٹُے۔ اَوا۔ بہرحال، تہٕ کٕنٕک کھوٚت سارنٕے تہٕ بہٕ گوس شُرۍ پٲٹھی تہٕ مےٚ دوٚپ، نہ، بہٕ بیٚہمَس رٲچھ۔ کیٛاہ بیٚہمَس؟ رٲچھ۔ بہٕ چھُس لالہٕ وٲر پٮ۪ٹھٕ ٲس یہِ پٔٹ، لالہٕ وٲر پٮ۪ٹھٕ، دمہل لالہٕ وٲر پٮ۪ٹھٕ، تاکہِ عاشق صٲبُن تامَتھ، ییٚتہِ آز عاشق صٲب بسان، اوٚتام گٔے یہِ کانہِ وٕنۍ پٔٹ۔ کیٛاہ؟ ییٖژہن ٲس یہِ کانہِ وٕنۍ پٔٹ۔ تہٕ جناب محترم، چھُس بہٕ رٲچھ ہٮ۪تھ، خبر اَڑیو دیُت ترٛکھ کٕنکھا، پانٛژوا کٕنکھا، یِتھَے کٔنۍ۔ بہرحال شُرۍ پٲٹھۍ، کھٔرۍ پٲٹھی اوسُس بہٕ تہِ رٲچھ۔ تہٕ جناب محترم، تہٕ مگر دیُت ساروٕے۔ تہٕ مگر کٕنٕک کیٛاہ بَنیو سُہ اَتھ ؤریَس منٛز اَسہِ؟ اَڑٮ۪ن درٛاے 4 کویِنٹل، اَڑٮ۪ن درٛاے 5 کویِنٹل، اَڑٮ۪ن درٛاے 6 کویِنٹل، یۄس یہِ زٔمیٖن ٲس۔ اَوا، مگر درٛاو اَصٕل کٕنٕک زبردست۔ تہٕ خۄدا تعالیٰ ہَن کوٚر نظرِ عنایتھٕے۔ وۄنۍ چھِ اَنان یِہوٚے کٕنٕک پِشِتھ۔ کیٛاہ؟ کٕنٕک چھِ اَنان پِشِتھ، کھٮ۪وان چھِ ژوٚچہِ تہِ، بَتہٕ بدل تہِ۔ گوٚو نا ہُہ داو کِس گوٚو رۄخصت وۄنۍ۔ اَوا۔ تہٕ سونٛتہٕ کال ییٚلہِ ووت تہٕ بٲری تعالیٰ آو برکرم تہِ تہٕ بٲرِش تہِ ہیٚژٕن وَسٕنۍ۔ تہٕ بَنیو پَتہٕ بٕتھِ اَصٕل پٲٹھۍ دانہِ۔ سُہ تہِ اوس اَکھ وقت ییٚلہِ بہٕ لۄکُٹ اوسُس۔ یِم یِم وقت ہبا چھِ مےٚ وٕچھمٕتۍ، یِم یِم کٲشِر پٲٹھۍ حِساب چھِ مےٚ وٕچھمٕتۍ پننہِ یَتھ زندگی منٛز۔ ییٚمہِ ساتہٕ بہٕ فہم گوس، کٲشِر پٲٹھۍ فِکرِ پیوس، یہِ ہن چھِ مےٚ وٕچھمٕژ یَتھ پننہِ زندگی منٛز۔ بوٗزتھا؟ لہذا کٔرِتھ یِتھ کٔنۍ تِمن دۄہن کوٚر خۄدا تعالیٰ ہن حلِ مُشکِل، توبہٕ قبوٗل، تِتھَے کٔنۍ کٔرۍتن آز تہِ سون توبہٕ قبوٗل۔ کٲنٛسہِ تن یہِ زرٛان ذلالت، کمس زیادٕ غمس رسیٖدٕ، کُل بٮ۪مارن سوٗزتن شفاعت، تِہنٛدِ پتہٕ سوٗزتن مےٚ بٮ۪مارس تہِ شفاعت۔ کیٛازِ مےٚ تہِ چھُ یِمن کوٹھٮ۪ن تکلیٖف، وۄنۍ سوٗزتن بٲری تعالیٰ مےٚ تہِ شفاعت۔ بوٗزتھا؟ تِم گٔے تور خۄدایس حوالہٕ تہٕ أسۍ آے یور۔ تِمن دۄہن ٲسۍ بُزرگ واریاہ۔ بوٗزتھا؟ اَوا۔ تِم ٲسۍ اصٕل رٕت تہٕ جان۔ بوٗزتھا؟ یِہوٚے ہبا گٔے پرٛٲنۍ دٔلیٖلا۔